یوٚت نہٕ ژےٚ خیال آسی جنتُک فٲصلہٕ گژھِ چٲنِس چاہتس پٮ۪ٹھ، کٲنٛسہِ بُزرگہٕ سٕنٛدِس چاہتس پٮ۪ٹھ، کٲنٛسہِ ولی سٕنٛدِس چاہتس پٮ۪ٹھ۔ کتھ بوٗزِو بڑٕ غورٕ سان۔ رۄب دپان، فٲصلہٕ گژھِ نہٕ نہ کٲنٛسہِ ولی سٕنٛدِس چاہتس پٮ۪ٹھ، نہ بُزرگہٕ سٕنٛدِس چاہتس پٮ۪ٹھ، نہ گژھِ کٲنٛسہِ پیغمبر سٕنٛدِس چاہتس پٮ۪ٹھ۔ فٲصلہٕ کرِ پننِس چاہتس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ ولا أماني أهل الكتاب۔ فٲصلہٕ گژھِ نہٕ اہلِ کتابن ہٕنٛدِس آرزوہس پٮ۪ٹھ۔ من يعمل سوءا، ییٚمۍ تہِ غلط آسہِ کوٚرمُت، يجز به، تمیُک سزا یی برابر تٔمِس دِنہٕ، کوئی بچانے والا نہیں ہوگا۔ ولا يجد له من دون الله وليا ولا نصيرا۔ وَن حض یِمن غلط کرن والٮ۪ن، دپُکھ، یُتھ نہٕ خیال آسہِ وۄنۍ مےٚ یی کانٛہہ بکار۔ ولا يجد له من دون الله وليا ولا نصيرا۔ غلط کرن وٲلِس آسی نہٕ رۄبس بغٲر کٕہٕنۍ تہِ بکار یِنہٕ وول تہٕ مددگار۔